گنٛڈٕ کاک چھُنہٕ معلوٗم۔ معلوٗم چھُ یا؟ نہ۔ نو، یہِ چھُ گنٛڈٕ کاک۔ یُس یہِ لایاوُکھ نہٕ ژےٚ۔ أمِس لایاوُس ژٕ اَکہِ دۄہ۔ کَتہِ؟ ہو، أتی شیخ۔ خبر مےٚ چھِ کَلہٕ۔ کَلہٕ شِکَس، کَلہٕ شِکَس، کَلہٕ شِکَس، کَلہٕ شِکَس۔ یہِ حظ چھُ گنٛڈٕ کاک۔ گنٛڈٕ کاک چھُنہٕ معلوٗم۔ معلوٗم چھُ یا؟ نہ۔ نو، یہِ چھُ گنٛڈٕ کاک۔ یُس یہِ لایاوُکھ نہٕ ژےٚ۔ أمِس لایاوُس ژٕ اَکہِ دۄہ۔ کَتہِ؟ ہو، أتی شیخ۔ خبر مےٚ چھِ کَلہٕ۔